السلام علیکم۔ آبہٕ گوش چھُ یِوان وازوانس منٛز اکھ خاص سیُن بناونہٕ، تہٕ یہِ آبہٕ گوش چھُ یِوان مازس بناونہٕ۔ مگر آز بناوو أسۍ یہِ آبہٕ گوش کۄکرس۔ انشاءاللہ آسہِ اتھ تیُتھُے مزٕ یُتھ ماز آبہٕ گوشس چھُ آسان۔ تہٕ پٔکِو کرو شروٗع۔ کۄکُر اکھ اوس اوٚنمُت اَسہِ 2 کِلوُن، تہٕ اتھ تھوٚو مےٚ لیٚدرِ آبس منٛز پھٕکر دِتھ۔ تہٕ امہِ پتہٕ پھیوٗن اَسہِ یہِ آب یتھ، یہِ ژھُن اَسہِ دٲرِتھ تہٕ یہِ تھوٚو مےٚ تٔلِتھ وۄنۍ۔ یہِ چھُ ترٛوٚش ترٛوٚش تَلُن، تہٕ یپٲرۍ اوٚن مےٚ یَتھ بانَس منٛز یہِ ہوٚکھ دۄد۔ یہِ چھِ بٔڑ ہِش کَوٕلۍ ہوٚکھ دۄد، تہٕ یپٲرۍ أنۍ مےٚ یہِ کترِو وٲر، تہٕ یہِ دۄد پھِرٕ بہٕ ییٚتھۍ کترِو وارِ منٛز۔ تہٕ اَمہِ پتہٕ ترٛاوو أسۍ یَتھ سۄکھہٕ بول آب ٹھٔہرِتھ ٹھٔہرِتھٕے۔ تہٕ یپٲرۍ چھِ یہِ چھونٛپھ، تہٕ یَتھ دِمو أسۍ چھۄکھ۔ یِتھ کٔنۍ أسۍ زامُت دۄدَس چھِ چھۄکھ دِوان، بالکل چھِ یَتھ ییٚتھۍ وارِ منٛز چھۄکھ دیُن۔ وارِ منٛز کیٛازِ ترٛوو مےٚ یہِ؟ تِکیٛازِ اَتھ منٛز چھُ اَتھ چھۄکھ یِوان اَصٕل دِنہٕ۔ تُہۍ ہیٚکِو کُنہِ تہِ بانَس منٛز اَتھ چھۄکھ دِتھ۔ تہٕ اَتھ چھُ تیُتھ کال آب ترٛاوُن، یوٚت کال یہِ تھوڑا سا توٚن ہیوٗ گژھِ۔ تہٕ بیٚیہِ یِم تہِ یَتھ یِم پھٔلۍ ہی آسان، یعنی لَمپٕس چھِ آسان، یِم گژھن سٲری یَتھ ژَلٕنۍ۔ یَتھ لَگہِ تھوڑا سا ٹایم، تہٕ یَتھ چھُ تھوڑا صبر کَرُن۔ یَتھ گژھِ سُہ سِلکی پیسٹ ہیوٗ بَنُن۔ تہٕ اَصٕل پٲٹھۍ یَتھ چھۄکھ لٔگِتھ تھاوو أسۍ یہِ سایڈَس کُن فی الحال۔ مےٚ زول گیس، گیسَس پٮ۪ٹھ تھوٚو مےٚ یہِ بانہٕ، یَتھ منٛز یہِ کۄکُر چھُ اَسہِ تٔلِتھ تھوٚمُت، تہٕ اَتھ منٛز ترٛوو مےٚ یہِ آبہٕ لیٖٹر اَکھ۔ وۄکھلَس منٛز دوٚگ مےٚ رُہُن، تہٕ یِم ترٛٲے مےٚ اَتھ 2 چمچہٕ لۄکٹی، تہٕ بیٚیہِ چھُ مےٚ یہِ گنٛڈٕ اَکھ توٚلمُت تِلَس منٛز، تہٕ یہِ بنوو مےٚ ترٛوٚش ترٛوٚش۔ تہٕ اَمہِ پَتہٕ ترٛوو مےٚ یَتھ وۄکھلَس منٛز، تہٕ اَتھ بناوو أسۍ پیسٹ۔ تہٕ یِم پیسٹ 2-3 چمچہٕ ترٛاوو أسۍ ییٚتھۍ کۄکرَس سۭتی۔ تہٕ اَمہِ پَتہٕ ترٛاوو أسۍ یَتھ نوٗن۔ نوٗن کوٗتاہ چھُو تُہۍ کھٮ۪وان، تَمے حِساب ترٛٲیِو تُہۍ۔ بیٚیہِ ترٛاوٕ بہٕ یَتھ یہِ ہوٚکھ شونٛٹھ پاوڈر اوٚڑ چمچہٕ، بٲدیان پاوڈر 1.5 چمچہٕ، تہٕ بیٚیہِ ترٛاوٕ بہٕ یَتھ یِم سبٕز ٲلہٕ کینٛہہ، 5-7، تہٕ بیٚیہِ ترٛاوہوس یِم رۄنٛگہٕ پھٔلۍ کینٛہہ۔ بیٚیہِ ترٛاوٕ بہٕ ییٚتٮ۪ن یہِ گٮ۪و یَتھ۔ گٮ۪و ترٛاوٕ بہٕ 1.5 چمچہٕ بٔڑ ہی۔ تہٕ کوٗشِش کرو کہِ گٮ۪و کرو أسۍ ہمیشہِ اَصٕل کالٹی ہُنٛد استعمال۔ تہٕ اگرے گرٕ کُلی گٮ۪و تہِ آسہِ، سُہ تہِ ہٮ۪کو أسۍ استعمال کٔرِتھ۔ تہٕ اَمہِ پتہٕ رلاوہون یہِ اَصٕل پٲٹھۍ، پٮ۪ٹھٕ تھاوہوس وۄنۍ ڈَکھنہٕ تہٕ شرٛوپراوو أسۍ یہِ رَس تہٕ بیٚیہِ یہِ کۄکُر یوٚت کال سیٚنہِ تہِ۔ تہٕ اَمہِ پتہٕ اوٚن مےٚ یپٲرۍ یہِ ترٛاموٗ دیٖچہِ وٲر لۄکٕٹ ہِش، تہٕ یہِ دۄد یُس اَسہِ تیار کریو، یہِ پھِرو أسۍ ییٚتھۍ منٛزٕے تہٕ تھاوو گیسَس پٮ۪ٹھ تہٕ دِمہوس وۄنۍ کھلن کھلن۔ تَلہٕ چھُ مےٚ گیس تھوٚومُت فُل، تہٕ أسۍ دِمو یَتھ تیُتھ کال کھلن کھلن، یوٗت کال وۄنۍ یَتھ گرٛٮ۪کھ یِیہِ۔ گرٛٮ۪کھ یِتھ تہِ روزو أسۍ اَتھ 1 مِنٹَس کھنٛڈَس یہِ کھلن دِوان، تہٕ تھاوو أسۍ وۄنۍ گیس لوٚت، تہٕ لٔژھِ پٮ۪ٹھ کَرہون 1-2 مِنٹَن بیٚیہِ تیار۔ تہٕ اَمہِ پَتہٕ چھُ سون کۄکُر تہِ تیار، اَتھ چھُ آب شرٛپیومُت، تہٕ یہِ دۄد پھِرو أسۍ ییٚتھۍ کۄکرَس سۭتی، تہٕ پٮ۪ٹھٕ ترٛاوہوس کینٛہہ یِم کھوٗپرٕ کھَنجہِ نیُک نیُک کٔرِتھ، تہٕ رَلاوو بیٚیہِ یہِ اَصٕل پٲٹھۍ۔ تَلہٕ تھاوو أسۍ وۄنۍ گیس لوٚتُے، پٮ۪ٹھٕ تھاوو نہٕ أسۍ وۄنۍ یَتھ ڈَکھنہٕ کِہیٖنۍ، تہٕ لٔژھِ پٮ۪ٹھ کَرہون یہِ 10-15 مِنٹَن أسۍ بیٚیہِ تیار۔ تہٕ تیار گٔژھِتھ ووت وۄنۍ بَتہٕ موقعہٕ، شامُک بَتہٕ چھِ أسۍ وۄنۍ کھٮ۪وان، تہٕ کھٮ۪مہون أسۍ یہِ گرما گرم یَتھ بَتَس سۭتۍ۔ واریاہ مَزٕدار تہٕ تیُتھُے مَزٕ یُتھ أسۍ وازوانَس منٛز چھِ آبہٕ گوش کھٮ۪وان۔ تہٕ وۄمید چھِ زِ تۄہہِ آسِوٕ یہِ أزیُک آبہٕ گوش پَسنٛد آمُت۔ اِنشاءاللہ سَمکھو بیٚیہِ جلدی۔ تُہۍ تھٲیزیو پَنُن خیال۔ بِہِو رۄبَس حوالہٕ۔